السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھم سٲری بیٚنہِ بٲے آسن ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ یُس تُہۍ نوجوان چھِو سکریٖنَس پٮ۪ٹھ وٕچھان، أمِس چھُ ناو دانش رسول، روزان چھُ یہِ سرینگرٕ۔ یہِ بوے چھُ پٔتمیو ترٛیٚیو دۄہو پٮ۪ٹھ مِسِنٛگ۔ أمۍ سٕنٛدۍ گَرِکۍ چھِ واریاہ زیادٕ پریشان۔ دانش رسول چھُ مِسِنٛگ شہرِ سرینگر پٮ۪ٹھ پٔتمیو ترٛیٚیو دۄہو پٮ۪ٹھ۔ پوٗرٕ وطنِ عزیز کٮ۪ن باین بیٚنٮ۪ن چھُ رِکویسٹ یِوان کرنہٕ، یہِ ویٖڈیو کٔرِو شیئر۔ لۄکٕٹۍ لۄکٕٹۍ معصوٗم بچہِ زٕ چھِ أمِس، کیٛاہ دٔلیٖل چھِ دانش رسولس سۭتۍ گٔمٕژ؟ أمۍ حظ چھُ قرضہٕ تُلمُت لال چوک۔ سوٗدس پٮ۪ٹھ تُلمٕتۍ پونٛسہٕ۔ سوٗدس پٮ۪ٹھ۔ سوٗد چھُ سٲنِس سوسایٹی منٛز، سٲنِس معاشرس منٛز ژامُت یُتھ وبا چھُ، یُس سون دیٖنِ اسلام چھُ ونان، یہِ ہسا چھُ حرام۔ دپان مومژِ ماجہِ ہُنٛد ماز کھیٚیِو یُس یہِ سوٗد رٹہِ۔ دپان سٲنۍ بٲے ہسا چھُ سوٗد روٚٹمُت، سوٗدس پٮ۪ٹھ پونٛسہٕ تُلمٕتۍ۔ دپان تِم سوٗدرو چھُ تنگ کوٚرمُت، سُہ چھُ ژلنس پٮ۪ٹھ گوٚمُت مجبوٗر۔ تہٕ کٔژ دۄہ گٔیَس؟ ترٛےٚ دۄہ حظ گٔیَس۔ اوترٕ 10:30 ہیٚتِن ماجہِ 200 رۄپیہِ، تَمے وِزِ درٛاو۔ ترٛےٚ بَچہِ چھِس لۄکٕٹۍ لۄکٕٹۍ، خانٛدارِنۍ تہِ چھَس پریشان۔ اَتہِ حظ چھِنہٕ یِوان، پُلیٖسَن تہِ کوٚر واریاہ مدد، رامُن شِفاق، مگر یہِ نہ حظ چھُنہٕ ٹرٛیس آوُٹ گژھان کِہیٖنۍ نہٕ۔ فون حظ چھِ سُچ آف۔ ٹھیٖک، ٹھیٖک۔ ڈی ایس پی صٲبَن کوٚر مدد، ایس پی صٲبَن کوٚر مدد، رامُن شِفاق، تِمو تہِ کوٚر واریاہ مدد، واریاہ، واریاہ مدد اَسہِ سۭتۍ۔ ودان کیٛازِ چھُو تُہۍ وۄنۍ کیٛاہ؟ ترٛےٚ دۄہ حظ وٲتِس۔ ہاں؟ لۄکٕٹ بچہِ، عیال چھُس؟ اہن حظ، عیال چھُس۔ موج چھَس کینسر پیشنٹ، یہِ چھِ دُنیاہَس پَے۔ وۄنۍ حظ چھِ أسۍ کٔشیٖرِ ہٕنٛدٮ۪ن لُکَن کران گُزٲرِش، اگر کُنہِ جایہِ وٕچھوان، اَسہِ کٔرِو فون۔ یہِ سوٗدَس پٮ۪ٹھ کوٗتاہ پونٛسہٕ چھُن تُلمُت؟ أمۍ حظ چھِ تُلمٕتۍ 2-4 لَچھ، أمۍ چھِ تَتھ پٮ۪ٹھ دِتمٕتۍ 60 لَچھ رۄپیہِ۔ 60 لَچھ؟ 2-4 لَچھَن تُلمٕتۍ سوٗدَس پٮ۪ٹھ، 60 لَچھَن دِتمٕتۍ۔ اہن حظ، اہن حظ، یِموٕے کوٚرُس ڈِپریشن، یِمو قرض دارو، دَپان ٲسۍ أسۍ مارو، ژٕ گوٚو۔ چھا پوٚز تُہۍ وَنان، سوٗدَس پٮ۪ٹھ چھِن تُلمٕتۍ 5-6 لَچھ، 60 لَچھَن دِتمٕتۍ؟ سُہ کِتھ کٔنۍ چھُ مُمکِن سوٗدَس پٮ۪ٹھ تُلمٕتۍ؟ تِمن دِوان، یہِ چھُ اوسمُت تِمن دِوان، قرض چھُ تُہۍ۔ مطلب، یہِ کیٛاہ چھُ اوسمُت تِمن دِوان، انکل جی؟ یہِ چھُ تۄہہِ سوٗد اوسمُت تِمن دِوان، قرض چھُ تٔتی۔ یہِ چھا بینک سوٗد کِنہٕ یہِ کُس سوٗد چھُ؟ لوکل؟ اچھا، یِم چھِ پرٛیویٹ نفر ییٚتہِ سوٗد دِوان۔ گۄڈٕنیتھ چھُ گُزٲرِش سٲنۍ جموں کشمیر پُلیٖسَس پٮ۪ٹھ، یہِ سوٗد گژھِ ییٚتہِ بنٛد گژھُن۔ سوٗدَس پٮ۪ٹھ وٕچھِو تُہۍ کیٛاہ چھِ دَپان، کوٗتاہ چھُ قرض أمِس؟ رۄپیَس 10 لَچھ تام ہسا۔ 10 لَچھ چھُس قرضہٕ۔ سوٗد کوٗتاہ چھُن دیُتمُت؟ 60 لَچھ رۄپیہِ۔ 60 لَچھ؟ لٔے میٛانہِ پاک، دَپان 10 لَچھ چھُ قرضہٕ، 60 لَچھ چھُ سوٗد دیُتمُت أمۍ۔ یہِ کوٗتاہ کال چھُ سوٗد گوٚمُت أمِس؟ اَتھ حظ چھِ گوٚمُت 2023 پٮ۪ٹھ۔ یہِ حظ چھِ کِراے بَسان، أمِس حظ چھِ لۄکٕٹۍ لۄکٕٹۍ بَچہِ۔ وۄنۍ چھَس بہٕ دانِش صٲبَس تہِ گُزٲرِش کَران، موج چھِ کینسر پیشنٹ، اگر ژٕ یِکھ گَرٕ، أسۍ کٕنو سورُے، أسۍ والو یہِ نَکھٕ۔ بیٚیہِ چھِ أسۍ پُلیٖسَس کَران گُزٲرِش، یہِ سوٗد خوری کٔرۍتو بنٛد یَتھ کٔشیٖرِ۔ کیٛاہ پُلیٖس کیٛاہ کَرِ سوٗد خوری؟ یہِ چھُ اَسہِ کَرٕنۍ بنٛد، یہِ چھُ سانہِ سوسایٹی۔ تمام لُکَن چھُس بہٕ گُزٲرِش کَران، دَپان أمۍ ہسا چھُ دانشَن دیُتمُت۔ وۄنۍ یہِ چھا پوٚز تُہۍ ہمشیرا وَنان؟ کوٗتاہ چھُن سوٗد دیُتمُت؟ 60 لَچھ رۄپیہِ۔ 60 لَچھ؟ یہِ چھا تٔمِس لیکھِتھ؟ اہن حظ۔ 60، 10 لَچھ چھِ قرضہٕ۔ اہن حظ۔ مثال کے طور پر ییٚمِس لَچھ چھُن روٚٹمُت سوٗد، أمِس کوٗتاہ چھُن دیُتمُت؟ أمۍ چھِ رٔٹمٕتۍ 6 لَچھ، ییٚمۍ 2 لَچھ دِتۍ، تٔمۍ رٔٹۍ 9 لَچھ، ییٚمۍ 3 لَچھ دِتۍ، تٔمۍ۔ سُہ قرضہٕ چھُ تٔتنٕے۔ اہن حظ، قرضہٕ۔ وۄنۍ کوٚر یِمو ڈِپریشن کوٚر اَتھ، وۄنۍ چھا پَے کَتہِ چھِ، آبَس دِژ نا ووٹ کَتہِ چھِ۔ وۄنۍ چھِ أسۍ عوامَس کَران گُزٲرِش، اگر کُنہِ جایہِ وٕچھوَن، اَسہِ کٔرۍتو فون۔ بیٚیہِ چھَس بہٕ دانِش صٲبَس وَنان، بَلاے لَگَے، موج چھے بٮ۪مار گَرٕ یہِ تہٕ أسۍ کٕنو مکان وکان، أسۍ والوے ژےٚ یہِ قرض نَکھٕ، مگر ژٕ یہِ تہٕ گَرٕ، بَلاے لَگَے۔ مٲنٛز ہے وَدُن، اللہ تعالیٰ کٔرِنۍ سہل۔ یہِ وٕچھِو تُہۍ، سٲنِس کشمیٖرَس منٛز تہِ چھُ وۄنۍ سوٗد۔ سوٗد، یہِ ناو بوٗزِتھ چھُ اِنسانَس تھر تھر وۄتھان۔ یہِ بیٚنہِ چھِ وَنان، 10 لَچھ چھُ قرضہٕ تُلمُت، 60 لَچھ چھُ سوٗد دِتمٕتۍ۔ دَپان تِمو سوٗدر، یِمن پونٛسہٕ چھِنہٕ ہیٚتمٕتۍ، بینکَس چھِنہٕ ہیٚتمٕتۍ کینٛہہ، بینکَس نہٕ کینٛہہ، تہِ حظ پرٛیویٹ۔ پرٛیویٹ سوٗد۔ پرٛیویٹ سوٗدَس پٮ۪ٹھ۔ تِمن یِم رَٹَن وٲلۍ تہِ چھُو سوٗد، یہِ تھٲیزیو میٛٲنۍ کَتھ اَکھ یاد، ییٚتہِ تہِ چھُو، ٲخرَتَس منٛز تہِ رَٹِوٕ خۄداے، نارِ جہنمَس منٛز زالِوٕ۔ 10 لَچھ رۄپیہِ چھِ سوٗد رٔٹمٕتۍ أمۍ سٕنٛدۍ بٲے، 60 لَچھ چھُن قرضہٕ وولمُت، سُہ پَنٕنۍ موٗل پونٛسہٕ چھِ تٔتنٕے۔ ہے، یہِ چھُ بِچارٕ، یِمَے ختم چھِ گٔمٕتۍ یِم فیملی۔ ٹھیٖک۔ سُہ چھُ کِراے بَسان، موج چھےٚ سی اے پیشنٹ۔ أسۍ کیٛاہ کَرو؟ أسۍ کَتھ پٮ۪ٹھ والو نَکھٕ؟ ایج کیٛاہ چھِ دانِش صٲبَس؟ 25 وُہُر حظ چھُ۔ پٔژمہِ تٲریٖخ درٛاو گَرِ؟ سُہ حظ درٛاو اوترٕ 27 تٲریٖخ 10:30 بَجے، 200 رۄپیہِ نِیَن ماجہِ، دوٚپُن، بہٕ یِمہٕ یورٕ۔ کالہٕ چھُ سُہ مگر وَدان، دَپان چھِ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ چھِ دٔلیٖل۔ یہِ کوٗتاہ چھِ ٲسمٕتۍ رٮ۪تَس یِم رَٹان سوٗد اَتھ؟ لَچھَس حظ 25,000۔ رٮ۪تَس؟ اَہَن حظ۔ رٮ۪تَس چھِ لَچھ، چھا پٔزی رٮ۪تَس 25,000؟ رٮ۪تَس چھِ لَچھَس رَٹان 25,000 سوٗد۔ یہِ چھُ سون کٔشیٖر۔ دَپان 10 لَچھ چھُ قرض، 10 لَچھ چھُ روٚٹمُت پونٛسہٕ، 60 لَچھ رۄپیہِ چھُ وٕنیُک تام دیُتمُت واپس 2023 پٮ۪ٹھ۔ چھا یہِ پٔزی کَتھ؟ اَہَن حظ، 2023 پٮ۪ٹھ۔ تٔمِس چھا کاپی واپی کینٛہہ لیکھِتھ؟ تٔمِس حظ چھِ لیکھِتھ، تٔمۍ لیکھِتھ حظ، پانہٕ تہِ ووٚن۔ مےٚ چھُ گژھان ہاٹَس دَم، یِم چھِو مےٚ رَٹان۔ مےٚ چھِنہٕ قرضے وَسان، نَکھٕ سوٗدٕے یوت چھُم پٮ۪وان دیُن، سُہ گوٚو ختم۔ زَنان چھَس، لۄکٕٹۍ بَچہِ چھِس، کِراے چھِ بَسان، ماجہِ تہِ چھُس اَکُے کَمرٕ۔ وٕچھ حظ، اَسہِ نِش چھُ جموں کشمیٖر پُلیٖس، اَسہِ چھُ پننِس جموں کشمیٖر پُلیٖس پٮ۪ٹھ فخر۔ سُہ کون گوٚو نہٕ جموں کشمیٖر کنسٲرن پُلیٖسَس نِش، مےٚ ہسا چھِ تنگ کران یِتھ کٔنۍ نفر کینٛہہ؟ ہا؟ سوٗد لَچھَس رۄپیَس چھِ ہٮ۪وان 25,000 رۄپیہِ تہِ پرٛیویٹ فاینانس، پرٛیویٹ سوٗدَس پٮ۪ٹھ دِوان پونٛسہٕ۔ أمِس بٲے سٕنٛدِ دَپان خٲطرٕ کٔرۍزیو سٲری دُعا، یہِ گژھِ جلد از جلد پنُن گرٕ واتُن۔ 3 دۄہ چھِ أمِس بٲیِس گٔمٕتۍ مِسِنگ، أمِس ناو چھُ دانش رسول، روزان چھُ یہِ سرینگر۔ آز چھُ مٲلِس ماجہِ راونہٕ برونٛٹھٕے طلاق فروخت مِسِنگ۔ کیٛازِ کالہٕ چھُ آسان نفر مِسِنگ، صُبحس چھِ آسان تٔمۍ سٕنٛز ڈیڈ باڈی کٕننَس۔ 25,000 رۄپیہِ۔ کشمیٖرَس منٛز گوٚو روزُن دۄہ کھۄتہٕ دۄہ مُصیٖبت، لہذا کٔرۍزیو أمۍ سٕنٛدِ بٲے سٕنٛدِ خٲطرٕ دُعا، یہِ گژھِ جلد از جلد پنُن گرٕ واتُن، کیٛازِ أمۍ سٕنٛدۍ گرِکۍ چھِ واریاہ زیادٕ پریشان۔ تِم چھِ أمِس تنگ وۄنۍ کران۔ بیٚیہِ کٔرِن اللہ تعالیٰ پرٛٮ۪تھ أکِس نوجوانَس، پرٛٮ۪تھ أکِس نوجوان بیٚنہِ پنٕنۍ رٲچھ تہٕ رفاقت۔ بیٚیہِ مہ ہٲیِن کٲنٛسہِ أکِس مٲلِس ماجہِ یہِ، ییٚمِس وَتہِ پٮ۪ٹھ پیٚیہِ یِتھ کٔنۍ نیرُن، میون نیٚچوٗ چھُ لاپتہ۔ سوٗدرِو ہسا چھُ سُہ تنگ کوٚرمُت یوٗتاہ، تِم چھِ وَنان أمِس، أسۍ یِمو گرٕ۔ آز چھُنہٕ سُہ دور کینٛہہ۔ آز چھُ یہِ سُہ دور ییٚتٮ۪تھ نہٕ کھوژُن پَزِ کینٛہہ۔ آز چھُ سون پُلیٖس سترک۔ تمام لُکن چھُ گُزٲرِش۔ یہِ بیٚنہِ، یہِ مول اکھ وٕنکیٚنَس بے بس مول، ییٚمۍ سٕنٛدۍ بَچَن سوٗدَس پٮ۪ٹھ چھِ پونٛسہٕ رٔٹمٕتۍ۔